اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فٔسٹ پرایمری، سبجیکٹ چھُ اَسہِ اردو۔ تھوٚو مےٚ تھوڑا بہت ییٚتنَس شکلہٕ بنٲیِتھ، یِمَن ہُنٛد چھُ اَسہِ لیکھُن ناو۔ مثال، مندرجہ ذیل شکلوں کے نام لکھیے۔ ییٚکیٛاہ تھٲو مےٚ ییٚمہِ جایہِ مثال طور پر اَکھ شکل بنٲیِتھ یہِ ییٚتنَس۔ یہِ چھِ گۄڈٕ بنٲیِتھ کپ، یَتھ أسۍ وَنان چھِ اردو پٲٹھۍ پیالہ، لیوٚکھ مےٚ ییٚکیٛاہ اَتھ یہِ پیالہ، تہٕ اِنگلِش پٲٹھۍ تھوٚومَس لیکھِتھ کپ۔ پَتہٕ چھِ ییٚمہِ جایہِ اَسہِ بیٛاکھ بَنٲیِتھ بیٹ، اردو پٲٹھۍ چھِ اَتھ وَنان بَلا، بے لام تہٕ الف، اِنگلِش پٲٹھۍ لیوٚکھمَس بیٹ۔ پَتہٕ چھِ ییٚکیٛاہ بیٛاکھ اَسہِ ییٚمہِ جایہِ، یہِ چھِ بَنٲیِتھ أچھ، یَتھ اردو پٲٹھۍ چھِ وَنان آنکھ، الف مد آ، نوٗن کیٖف تہٕ دُچشم، یہِ گوٚو أتی آنکھ۔ اَتھ چھِ وَنان أسۍ اِنگلِش پٲٹھۍ آے، EYE آے۔ گٔے اَکھ أچھ، اگر زٕ آسان تیٚلہِ وَنوس آیِز۔ یِتھَے کٔنۍ چھِ ییٚمہِ جایہِ تھوٚو مےٚ بَنٲیِتھ تۄہہِ یہِ گوٚو مثال کے طور پر، یہِ چھِ جگ ییٚمہِ جایہِ بَنٲیِتھ۔ اَتھ لیکھو أسۍ اردو پٲٹھۍ یِتھَے کٔنٮ۪تھ جگ، جیٖم گاف، جگ۔ اگر ہُتھ کٔنۍ لیکھوس، تَمہِ ساتہٕ لیکھوس JU تہٕ G، گوٚو جگ۔ پَتہٕ تھوٚو مےٚ بیٛاکھ بَنٲیِتھ، یہِ گوٚو قلم۔ اَتھ لیکھو أسۍ قلم، کاف، لام تہٕ میٖم، لیکھوس قلم۔ ہُتھ کٔنۍ کیٛاہ لیکھوس انگریزی پٲٹھۍ تیٚلہِ؟ پٮ۪ن، PEN، پٮ۪ن۔ لیوٚکھ اَسہِ یِتھ پٲٹھۍ اَتھ پٮ۪ن۔ ووت تۄہہِ سَمٕجھ؟ گۄڈٕنیُک پیالہ، اِنگلِش پٲٹھۍ کپ، بیٹ، اَتھ وَنان اردو پٲٹھۍ بَلا، ہُتھ کٔنۍ وَنان چھِس بیٹ اِنگلِش پٲٹھۍ۔ یہِ گٔے أچھ کٲشِر پٲٹھۍ، اردو پٲٹھۍ گوٚو آنکھ، اِنگلِش پٲٹھۍ لیوٚکھُس آے۔ یہِ گوٚو ییٚمہِ جایہِ جگ، اَتھ لیوٚکھ جگ، اِنگلِش پٲٹھۍ لیوٚکھ مےٚ ییٚکیٛاہ اَتھ JUG، جگ۔ یہِ گوٚو ییٚمہِ جایہِ قلم، اَتھ لیوٚکھ مےٚ ییٚمہِ جایہِ قلم اردو پٲٹھۍ، ہُتھ کٔنۍ وَنان چھِس پٮ۪ن۔ آز گوٚو فِلحال یُتُے، اِنشاءاللہ کَرو پَگاہ اَمہِ برٛونٛہہ کُنَس، تہٕ بِہِو وٕنکیٚنَس خۄدایَس حوالہٕ۔